المیہ۔ اوترٕ آسہِ تۄہہِ سوشل میڈیاہس پٮ۪ٹھ وُچھمُت، تو آج یہ ظاہر ہو گئے، لیکن ہم تو جانتے ہیں پچھلے 20 سالوں سے سٲنۍ جوان تہٕ کورِ کۭتیاہ چھِ بڑٕ تیزی سان مرتد سپدان، عیسٲے بنان، ہیٚنٛدۍ بنان۔ چھِوا ہُشار؟ ہیٚنٛدۍ بنان۔ With rapid speed, the conversion of Muslims into another religions takes place. بڑٕ تیز رفتاری سان میانہِ بایا۔ لیکن أسۍ درٛاے نہٕ مسلو مسائلو منٛزٕے نٮ۪بر۔ أسۍ درٛاے نہٕ مسلو مسائلو منٛزٕے نٮ۪بر۔ اَسہِ اَندیٛاوٕے نہٕ وُنہِ میٖلاد مناوا کِنہٕ کِہیٖنۍ۔ اَسہِ اَندیٛاوٕے نہٕ وُنہِ اوراد چھا پرٕنۍ کِنہٕ کِہیٖنۍ۔ اَسہِ اَندیٛاوٕے نہٕ وُنہِ رفع دان چھا کرُن کِنہٕ کِہیٖنۍ۔ آمیٖن چھا جہر کِنہٕ سِر۔ أسۍ روٗدۍ یِمن معاملاتن اندر۔ دعوت الی اللہ، دعوت الی رسول کا جو عظیم کاز ہے، جو ہر ایک مسلمان پہ فرض ہے۔ امہِ نِش گٔے أسۍ مبرا۔ سٲنۍ لوٗکھ چھِ از غیر اسلام تہٕ باقین دیٖنن منٛز دٲخل۔ تُہۍ وٕچھِو حال حالٕے، مسلمان کوٗر کِتھ پٲٹھۍ بنے ہیٚنٛدۍ۔ سُہ تہِ تتھ ریلیشنہِ منٛز جو ناقابل بیان۔ بڑِ وَن، جو ناقابل۔ ژیٚلہِ گرس منٛز دِژٕتھ وۄپرس جاے، واریاہ بوٗزِ مایا۔ پتہٕ چھِنہٕ ژےٚ ایکسپیکٹیشن میٲنۍ کوٗر یا بیٚیہِ چھِ سۄ۔ ییٚتہِ نہٕ پِتٕر بٲیِس چھُ اجازت، پۄپھتٕر بٲیِس تہٕ ماستٕر بٲیِس کُنُے زوٚن، ماستٕر بیٚنہِ نِش، پۄپھتٕر بیٚنہِ نِش، پِتٕر بیٚنہِ نِش روزنس۔ نیٚبرِمہِ بِہار سٹیٹ کِس جوانس کتہِ چھُ اجازت چٲنِس گرس منٛز روزنس؟ گرس کتہِ چھُ اجازت چٲنِس گرس منٛز روزنس؟ As you sow, so shall you reap. ژےٚ چھُے وومُت یِہوے، از چھُکھ لونان۔ کۭژاہ کورِ آیہِ رٹنہٕ پتہٕ جیٚمہِ پٮ۪ٹھے، یِم زن ژلہِ ژٔلِتھ آسہٕ درٛامژٕ گرِ، تِمن موٚزوٗرن سۭتۍ یِم نیٚبرٕ پٮ۪ٹھ ٲسۍ موٚزوٗرۍ کرنہِ آمٕتۍ کٔشیٖرِ منٛز۔ تۄہہِ چھا توجہ مےٚ کُن؟ امیُک ذِمہٕ دار چھُ سٲنۍ عٲلِم، سٲنۍ مقررین، سانہِ سوسایٹی ہٕنٛدۍ باشعوٗر ذِمہٕ دار، سٲنۍ والدین، سٲنۍ جوان، یُس نہٕ موبایل فون تلے مۄکلیو، یُس نہٕ ڈرگسو منٛزے مۄکلیو، یہِ کتہِ تھایہِ بیٚنہِ نظر؟ یُس کتہِ تھایہِ خاندارنہِ نظر؟ یہِ جوان، یہِ بُزرگ مۄکلیو نہٕ حرام حرصہٕ منٛزے، یہِ کتہِ تھایہِ کورِ نظر؟ اور امیُک رِزلٹ چھُ اسہِ وٕنکیٚنس پٮ۪وان لونُن۔ سانہِ کورِ چھِ مرتد سپدان، امہِ پتن چھِ یِم اسلام کِس ناوس پٮ۪ٹھ اکھ بدنما داغ بنان۔ چھا توجہ مےٚ کُن؟ ییٚتہِ أسۍ معراج بوزو، تتہِ چھُ اسہِ یِمن چیٖزن پٮ۪ٹھ غور کرنٕچ ضروٗرت۔ It's a need of the hour. أسۍ کٕمن معاملاتن اندر چھِ، أسۍ کٕمن فتنن اندر چھِ؟ گٮ۪وُن بوزُن چھا جٲیز کِنہٕ؟ تُہۍ نے ونٲنی۔ نوٚٹ وایُن چھا جٲیز کِنہٕ ناجٲیز؟ رباب وایُن چھا جٲیز کِنہٕ ناجٲیز؟ اوراد پروا، اوراد چھا مِکسِنگ کٔرِتھ؟ اہلِ بیتن ہٕنٛز شان بیان کروا نہ کروا؟ یزیدس جنتی ونوا یا جہنمی ونوا؟ تۄہہِ چھا توجہ مےٚ کُن؟ أسۍ چھِنہٕ یِمو فرعی معاملاتو منٛز یَلہٕ گژھان۔ یُس اُمتِ مسلمس ملی کاز چھُ، یُس اُمتِ مسلمس بنیادی ایم اینڈ آبجیکٹو چھُ، یہ آبجیکٹو ہم سے سفر ہو رہا ہے ہماری غفلت کی وجہ سے، ہماری بے شعوری کی وجہ سے۔ کیازِ أسۍ گٔے نہٕ امہِ خٲطرٕ بیدار۔ لیکن أسۍ کرو یتھ بڑی مجلس منٛز ارادٕ انشاءاللہ، ؤنِو بڑِ اکہِ لٹہِ انشاءاللہ، یِم لۄکٕٹۍ مسلہٕ یِم کروکھ اگنور، یِم کروکھ اگنور۔ کانٛہہ آمیٖن لتہِ کرِ یا بڑِ کرِ، یہِ کرو اگنور۔ تیٚلہِ کتھ پٮ۪ٹھ کرو کٲم؟ کٲم کرو یتھ چیٖزس پٮ۪ٹھ، یہِ جوان چھا پٔزۍ پٲٹھۍ صحیح معنون منٛز داغدارِ محمد رسول اللہ؟ یہِ چھا صحیح معنون منٛز وفادارِ محمد رسول اللہ؟ أسۍ دِمو نظر۔ کُنہِ جایہِ ما چرسہٕ پینڈا سٔجِتھ، شراب پینڈا سٔجِتھ، ڈرگس پینڈا سجٲومٕژ جوانو، یہِ انوکھ اتہِ واپس۔ یِم کروکھ مسجد پاکس منٛز اینٹر۔ یۄس کوٗر نیرِ سانہِ سماج منٛز بے حیٲیی ہٕنٛدِس حالتس منٛز، تٔمِس کرو کاؤنسلنگ، سۄ سمجھاوون بیٚنی، امہِ سۭتۍ نہ چھُنہٕ چون عزت محفوظ، امہِ سۭتۍ نہ چھُنہٕ چانہِ خاندانُک عزت محفوظ۔ أمِس کرو کاؤنسلنگ۔ اگر ژٕ تاجدارِ محمد عربی چھُکھ، ژےٚ منٛز گژھن یِم اخلاق پٲدٕ گژھٕنۍ۔ ژٕ کر یِم فتنہٕ و فساد اگنور۔ اخلاقِ حسنہ کرو پننِس پانس منٛز أسۍ پٲدٕ۔ امہِ پتہٕ کرو دینِ اسلام کیو وسیع تر مفادو خٲطرٕ کوٗشش۔ ؤنِو بڑٕ انشاءاللہ۔ جو جو کرنا چاہتا ہے۔